أکہِ لوٚگُے، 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 وَن، وَن کیٛاہ چھُے وَنُن؟ أسۍ چھِ وٕنکیٚنَس پَکان دربارِ یزیٖد، دربارِ یزیٖد، ییٚتہِ دربارَس منٛز، یَتھ چھِ وَنان بازارِ شام۔ اَمے مٔنٛزۍ چھِ وٕنکیٚنَس أسۍ پَکان۔ وٕچھِو کِتھ پٲٹھۍ، کَنیو وَتہِ پَکناوان۔ أتھۍ منٛز چھِ لگاوان کَنہِ، أتھۍ منٛز ٲسۍ لگاوان توٚت آب، أتھۍ منٛز ٲسۍ لگاوان تٮ۪نٛگل، تٔتھۍ تٮ۪نٛگل ٲسۍ لگاوان جنابِ ژوٗرِم اِمام زین العابدین علیہ الصلوۃ والسلام۔ یا سکینہ، یا زینب، یا زینب، یا زینب، یا زینب۔ السلام۔ أتی چھُ چلان۔ اَتھ چھِ یِوان بَنٲومٕژ یِمو جامع مسجد۔ دربار یزید۔ سٲری چھا؟ شامَس اورٕ یُن۔ پَتھ ما چھُ کانٛہہ؟ أتی چھُ بس آز ڈاکٹر صٲب تہِ آو۔ أمِس وَرٲے ما چھُ نہ، أمِس وَرٲے چھُنہٕ بیٚیہِ کانٛہہ۔ پٔکِو أتی۔ سۭتۍ سۭتۍ پٔکۍزیو، اورٕ یورٕ گٔژھۍزیو نہٕ مہربٲنی کٔرِتھ کٕہٕنۍ۔ اَتھس منٛز، اَتھس منٛز، بوٗٹھ تھاوان اَتھس منٛز۔ بوٗٹھ تُل حظ، بوٗٹھ تُل حظ، بوٗٹھ تُل۔ یہِ گوٚو اَتھس منٛز، ییٚلہِ تُہۍ دٔپِو، یہِ چھُ ؤٹِس منٛز تھوٚو گرِ۔ یہِ گوٚو، سٲری ؤنِو تُہۍ۔ دربارِ یزید۔ وٕچھِو سا کِتھ پٲٹھۍ جنابِ زینب کبریٰ سلام علیہا۔ دربارِ یزیدس منٛز۔ کِتھ پٲٹھۍ ٲس جنابِ زینب کبریٰ سلام علیہا یتھ دربارِ یزیدس منٛز۔ یزید اوس بِہِتھ تختس، پانہٕ تختس پٮ۪ٹھ بِہِتھ۔ دربارِ یزید۔ دربارِ یزید۔ جنابِ زینب کبریٰ سلام علیہا، بیٚیہِ ژوٗرِم امام زین العابدین علیہ الصلوۃ والسلام۔ ییٚتی اوس یزید بِہِتھ تختس۔ یہِ مرد یپٲرۍ، مستوٗرات یپٲرۍ۔ پٔکِو، پٔکِو، اَتھس کیٛاہ تھٲیِو بوٗٹھن؟ بوٗٹھ تھٲیِو پانس سۭتۍ۔ دربارِ یزید۔ ییٚتٮ۪ن چھےٚ مرثی پرنہِ کینٛہہ۔ مرثی نہٕ۔ ییٚتٮ۪ن چھُنہٕ شور یا مرثی۔ مرثی چھُ زیادٕ۔ یہِ گٔے سۄ جاے ہوٚتٮ۪تھ، ییٚتہِ جنابِ ژوٗرِم امام زین العابدین علیہ الصلوۃ والسلام، بیٚیہِ جنابِ زینب کبریٰ سلام علیہا کھڑا۔ کھڑا ٲس یَتھ جایہِ۔ پان بیوٗٹھ تختِ طاووٗسَس زَن شہزادہ۔ سۭتی سرن تہٕ بُلبُلن بوزناوِ۔ وَنان چھُ اکھ بیٚیہِ شاعر، گۄڈٕ راز حلقس یہِ گٔے سۄ جاے ییٚتنَس ژوٗرِم امام زین العابدین علیہ الصلوۃ والسلام، بیٚیہِ جنابِ زینب کبریٰ سلام علیہا۔ اُستاد ٲس 24 گٲنٛٹَن۔ ییٚلہِ أمِس دربارَس منٛز یزیٖد اوس پانہٕ بِہِتھ تختَس، تاپَس ٲس۔ ژوٗرِم امام زین العابدین علیہ السلام اوس وَنان، جناب زینب کبریٰ سلام علیہا۔ یہِ گوٚو سُے دربار، یہِ گٔے سۄے جاے ییٚتہِ جناب زینب کبریٰ۔ اللهم صل على محمد وآل محمد۔ یَتھ جایہِ تُہۍ وٕنکیٚس چھِو، سٲری چھا بوزان؟ تھٲیِو تیٚلہِ اَتھسٕے منٛز۔ کِہیٖنۍ چھُنہٕ پَرواے۔ یَتھ جایہِ وٕنکیٚس تہِ چھُ، وٕنکیٚس چھُ یہِ جامع مسجد، البتہ یہِ اوس یزیٖد سُنٛد دربار۔ امام زین العابدین علیہ السلام ٲسۍ یَتھ جایہِ اور ہُتھ ہیٚرِ کَنہِ اوس پانہٕ بِہِتھ یزیٖد۔ تختس پٮ۪ٹھ ہوٚتھ جایہِ۔ تھزرس۔ تہٕ تۄہہِ آسہِ مضموٗنہِ طاووٗس بوٗزمُت کہِ یَتھ اوس نہٕ یہِ سایہِ وایہِ اوس نہٕ کِہیٖنۍ۔ یہِ اوس ننٮ۪ر، ہُتھ جایہِ اوس سایہِ۔ بیمارِ کربلا امام زین العابدین علیہ السلام چھِ ییٚتے پٮ۪ٹھ صدا دِوان یزیٖدس، یا أسۍ چھِ آلِ رسوٗل، پانہٕ چھُکھ سایس تل، تختس پٮ۪ٹھ۔ بہٕ چھُس ییٚتٮ۪ن یَتھ تاپہٕ ترٛایہِ بہٕ آس زیر۔ کیٛازِ أسۍ چھِ کربلا پٮ۪ٹھ کوفہٕ، کوفہٕ پٮ۪ٹھ شام، أسۍ چھِ تھٔکۍمٕتۍ۔ اور یہِ چھُ سُے مُقام۔ بہرحال، ییٚتٮ۪ن نہ چھِ دِوان مرثی پرنہٕ، نہ دِن نوحہ کرنہٕ۔ بس یُتُے چھُ اَسہِ پننِس ذہنس منٛز یہِ احساس۔ اَسہِ چھُ برابر سُہ ظُلُم۔ کِتھ پٲٹھۍ آسہٕ ہن آلِ رسوٗل تَمہِ ساتہٕ یَتھ جایہِ اسیٖر بیمارِ کربلا، کَمہِ احوالہٕ آسہِ ہا، اور جناب زینب کبریٰ سلام اللہ علیہا کَمہِ احوالہٕ آسہِ ہا تَمہِ ساتہٕ۔ اور تاریخ وَنان کہِ دَپان یِمن معصوٗمن ٲس اَکٲے ریسمان کٔرِتھ۔ اَکٲے ریسمان ٲسۍ کٔرِتھ۔ چلو، أسۍ کَرو تَمہِ زیارت، تَمہِ دروازٕچ، ییٚمہِ دروازٕ ژاننہٕ آے۔ مگر تۄہہِ چھو یہِ تہِ خبر کہِ جناب زینب کبریٰ سلام اللہ علیہا چھِنہ پرٛژھان، دَپان چھِکھ، مےٚ ؤنۍ تو، علی سٕنٛز کوٗر کۄس چھِ یِمو منٛزٕ؟ شیرِ خدا سٕنٛز کوٗر، علی علیہ السلام سٕنٛز کوٗر کۄس چھِ؟ ییٚلہِ اِشارٕ کوٚرہَس، دوٚپہَس، اوٚچھِ زینب کبریٰ سلام اللہ علیہا۔ مگر وٕچھِکھ دیوارس سۭتۍ تھر دِتھ جناب زینب کبریٰ سلام اللہ علیہا۔ کیٛازِ؟ بے ردا ٲس، بے پردٕ ٲس تَمہِ ساتہٕ جناب زینب کبریٰ سلام اللہ علیہا۔ کَمہِ احوالہٕ یی ہا؟ یزیٖدس برونٛٹھ کنہِ یی ٲس وَنان کہِ اگر بہٕ یِتھ پٲٹھۍ اَمہِ احوالہٕ یِمہٕ یزیٖدس برونٛٹھ کنہِ، یزیٖد دِیَم طعنہٕ، دَپٮ۪م، یِمے چھا رسوٗلِ خدا سٕنٛز کورِ، یہِ چھا شیرِ خدا سٕنٛز کوٗر؟ اور مگر اکھ طعنہٕ دیُت ملعوٗنن، اکھ طعنہٕ دیُتُن تَمہِ ساتہٕ جناب زینب کبریٰ سلام اللہ علیہس۔ کیٛاہ طعنہٕ دیُتنس؟ دوٚپنس، کتہِ چھُے آز وفادار بوے عباس؟ وَلہٕ عباس کتہِ چھُے؟ تۄہہِ آلو ٲسِو کران، سُے شیرِ خدا سُنٛد فرزند چھُ۔ بس عزادارانِ زائرینِ مظلوٗمِ کربلا، یہِ چھُ سُے مُقام۔ بس ییٚتٮ۪ن کوٗتاہ تہِ أسۍ آرو أسۍ، واللہ کم چھُ، کیٛازِ یہِ تُہۍ وٕچھِو، سۄ اسیٖری أنِو تُہۍ پننِس ذہنس منٛز کہِ کِتھ پٲٹھۍ آسہٕ ہن یتھ دربارس منٛز آلِ رسوٗل، کِتھ پٲٹھۍ آسہِ ہا زینب کبریٰ، کِتھ پٲٹھۍ آسہِ ہا یِہے سُکینہ۔ تاریخ مرثین منٛز تہِ چھُ ذِکِر، دپان اکہِ ساتہٕ ییٚلہِ نظر پیٚیہِ أمۍ سٕے بیٖبی پٮ۪ٹھ، ییٚمِس أسۍ سُکینہ چھِ ونان، رُقیہ چھِ ونان، ییٚمہِ ساتہٕ أمِس پٮ۪ٹھ نظر پیٚیہِ، دپان یہِ سُکینہ ٲس ژوٗرِ ژوٗرِ روزان، یہِ ٲس ژوٗرِ ژوٗرِ روزان، دپان ٲس یزیٖدس گژھِ نہٕ مےٚ پٮ۪ٹھ نظر پیٚنۍ۔ اللہ اکبر۔ سُمے منظر چھِ اَسہِ یاد کرٕنۍ، سُے بیمارِ کربلا سُنٛد سُہ وقت چھُ اَسہِ یاد کرُن۔ بس خداوند عالم کٔرِنو تۄہہِ یہِ زیارت قبوٗل اور انشاءاللہ یہِ زیارت تھٲیِن اَسہِ ذخیرِ آخرت قرار اور تمام دشمنان اہل بیت علیہم السلامن کٔرِن نیست و نابود۔ ییٚتٮ۪ن چھِ بیٚیِس انبیاء حضرت زکریا سٕنٛز تہِ زیارت۔ یَتھ جایہِ۔ یہِ گوٚو سُہ مقام ییٚتٮ۪ن ژوٗرِم امام زین العابدین علیہ الصلوۃ والسلام اِستاد اوس، ہیٚرِ کنٮ۪ن اوس یزیٖد، بیٚیہِ ٲس جناب زینب کبریٰ سلام علیہا۔ ہُہ گوٚو یزیٖد سُنٛد تخت ییٚکیٛاہ ہیٚرِ کنٮ۪ن۔ یزید ہُنٛد تخت، یزیدو پانہٕ چھُکھ بِہِتھ سایس تل، تختس چھی کران ہوا۔ بدو ییٚمہِ تابہ کرایہِ اوٚنُتھ زیرو۔ یہِ گٔے سۄے جاے ییٚتہِ نَس امام زین العابدین فرماوان اوس بیٚیہِ جناب زینب کبریٰ سلام علیہا۔ مُقام۔ دفن چھُ پانَے، مگر أڑۍ وَنان نہ، مُقامٕے یوت۔ کٔمۍ سٕنٛز؟ بسم الله الرحمن الرحيم. چھُ حضرت زکریا یتھ۔ حضرت زکریا۔ اللهم صل على محمد وآل محمد. بسم الله الرحمن الرحيم. مالك يوم الدين. یِم یِکوَٹَے واپس۔ أنعمت عليهم غير المغضوب عليهم. بسم الله الرحمن الرحيم. حضرت زکریا چھِ یَتھ جایہِ، أڑۍ دَپان مقام چھِ، بیٚیہِ دَپان ہسا دفن چھُ ییٚتھی جایہِ، تَتھ جایہِ تہِ وٲتۍ أسۍ۔ خدا تعالیٰ کٔرِنو یہِ زیارت قبوٗل، خدا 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 کٔرِنو زیارت قبوٗل، خدا کٔرِنو زیارت قبوٗل، خدا کٔرِنو۔ صلی اللہ محمد و آل محمد۔ اللهم صل على محمد وآل محمد وعجل فرجهم يا الله، يا الله، يا رب۔ یا اللہ، یا رب، یا رحمان۔ یہِ گوٚو سۄ جاے ییٚتہِ نَس جناب زینب کبریٰ سلام علیہا اِستاد ٲس، پٮ۪ٹھ کَنہِ اوس یزید بِہِتھ تختس۔ بیٚیہِ ژوٗرِم امام زین العابدین علیہ السلام تہٕ اوس حضرت سکینہ تمام۔ ییٚتھۍ جایہِ ٲس حضرت سکینہ وَسان، تَلہٕ تَلہٕ ٲس ژوٗرِ بیٚہوان، مےٚ گٔژھ نہٕ یزید سٕنٛز نظر پیٚنۍ۔ ہاے میٛانہِ خدایا، یزید کوٗتاہ اوس بدکار، بد لعین بِہِتھ۔ ہو کیٛاہ ہُتھ جایَن اوس پٮ۪ٹھ کَنہِ بِہِتھ۔ یَتھ جایہِ اوس پٮ۪ٹھ کَنہِ اوس، یَتھ جایہِ اوس پَتہٕ پٮ۪ٹھ کَنہِ۔ بۄنہٕ کَنہِ اوس ییٚتہِ نَس اوس ژوٗرِم امام زین العابدین علیہ السلام تہٕ والسلام۔ بیٚیہِ جناب زینب کبریٰ سلام علیہا۔ بیٚیہِ ٲسٕس نہٕ مےٚ یہِ جاے، یَتھ جایہِ تہِ اوس اِستاد ژوٗرِم امام زین العابدین 24 گٲنٛٹَن، یۄس یہِ أنٛدۍ أنٛدۍ گٔنٛڈِتھ چھِ، یۄس یہِ أنٛدۍ أنٛدۍ گٔنٛڈِتھ چھِ یَتھ جایہِ منٛز اوس۔ اللهم صل على محمد وآل محمد۔ خدا تعالیٰ کٔرِنو یہِ زیارت قبوٗل۔ أسۍ چھِ وٕنکیٚنَس کوفہٕ منٛز، أسۍ چھِ وٕنکیٚنَس اَتھ زنانہِ شامَس منٛز۔ أسۍ چھِ وٕنکیٚنَس اَتھ جایہِ کہِ یَتھ جایہِ وٕنکیٚنَس تخت أمِس یزید سُنٛد چھُ۔ الله أكبر، الله أكبر، الله أكبر۔ اللهم صل على محمد وآل محمد۔ کوتاہ ظُلُم تہٕ ظُلُم، ظُلُم۔ کوتاہ ظُلُم چھُ اوسمُت۔ اللهم صل۔ يا علي أدركني، يا علي أدركني، يا علي أدركني، يا علي أدركني۔ أسۍ درٛاے وٕنکیٚس کوفہٕ منٛز، اَمہِ منٛز درٛاے أسۍ نٮ۪بر۔ یزید سٕنٛدِ دربار منٛز، یزید سُنٛد دربار، یزید دربار، الله أكبر۔ سۄ کَمہِ آیہِ چھُ یزید سُنٛد دربار سجٲیِتھ؟ اوہ، اوہ، اوہ۔ الله أكبر، الله أكبر، الله أكبر۔ آز چھِ یِمو بنوومُت اَتھ مسجد، جامع مسجد۔ اَتھ منٛز چھِ یِم نماز پران۔ الله أكبر، یَتھ یزید سٕنٛدِس دربارس منٛز۔ الله أكبر، الله أكبر، الله أكبر، الله أكبر۔ صلی اللہ محمد، محمد وآل محمد، اللهم صل على محمد۔ پَکھ، پَکھ حظ، پَکھ حظ، ڈاکٹر صٲب۔ ڈاکٹر صٲب، پٔکِو۔ کٲفی وٕچھان چھُو تُہۍ کِتھ پٲٹھۍ چھُ یزید سُنٛد دربار کیٛاہ چھُ اوسمُت، کِتھ پٲٹھۍ چھُ سُہ۔ الله أكبر، خدایا، خدایا، یہِ دربار اوسا سانٮ۪ن اِمامَن کیُتھ؟ یہِ اوسا جناب زینب کبریٰ سلام علیہا، یہِ اوسا اِمام حسنس کیُتھ؟ الله أكبر، الله أكبر۔ خداوندِ کریم کٔرِنو یہِ زیارت نصیٖب۔ یِم یہِ وٕچھان وٕنکیٚنَس چھِ، تِمَن تہِ کٔرِن خداوندِ کریم گٔنِکھ نزدیٖک پہمتھ یور جنابِ زینبِ کُبریٰ سلام۔ ٲسِنکھ یہِ زیارت قبوٗل نصیٖب، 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 نصیٖب ٲسِنکھ نصیٖب، نصیٖب، نصیٖب ٲسِنکھ نصیٖب۔ خدا تعالیٰ کٔرِنکھ یہِ زیارت قبوٗل۔ اللهم اغفر لنا وارحمنا۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ اللهم صل على محمد وآل محمد۔ اللهم صل على محمد وآل محمد۔ اللهم صل محمد وآل محمد۔ کیٛاہ تام چھُ چلان سُہ وٕچھ۔ کیٛاہ چھُ چلان؟ یہِ چھا ویٖڈیو چلان، یہِ چھُ۔ آ، چلان چھُ، چلان چھُ۔ نفر چھِ ژےٚ وٕنکیٚس وٕچھان؟ 21 نفر۔ یِم ما چھِ پَیی کَتِکۍ؟ زہرا شبو چھُ وٕچھان، حاجی عمران چھُ وٕچھان، حسینی ٹیوٗر اینڈ ٹرٛاوٕل کشمیٖری چھِ ژےٚ وٕچھان، واریاہ چھِ ژےٚ وٕچھان۔ أڑۍ چھِ لیکھان تہِ۔ کیٛاہ وَنان؟ دۄیہِ خٲر کَر۔ آ، دۄیہِ خٲر کَر۔ اَصٕل گوٚو، یہِ گوٚو۔ خدا تعالیٰ بخشنو، یِم مےٚ وٕنکیٚنَس یہِ التماس دعا کران چھُ، تِہُنٛد التماس چھُس بہٕ کران جنابِ زینب کبریٰ سلام علیہا، سۄ گژھِ تِمن بخشِتھ، تِمن یِم حاجات چھِ تِم گژھنکھ روا، تِم انکھ انجام نیک حاجات جنابِ زینب کبریٰ سلام علیہا، بیٚیہِ حضرت سکینہ علیہ السلام والسلام۔ کٔرِو زیارت، بیٚیہِ تہِ اگر کٔرِو، تہِ کٔرِو تُہۍ شیر۔ خدا تعالیٰ کٔرِو یہِ زیارت قبوٗل، خدا کٔرِو یہِ زیارت قبوٗل، خدا کٔرِو یہِ زیارت قبوٗل۔ جنابِ زینب کبریٰ سلام علیہا۔ کُن گوٚو سُہ دروازٕ؟ ڈاکٹر صٲب، پٔکِو تھوڑا تُہۍ کَر۔ یہِ حظ چھِ دَپان، یہِ چھُ سُہ دروازٕ، یَتھ گوٚو سُہ دروازٕ۔ پٮ۪ٹھ رُکاونہٕ آیہِ جناب زینب کبریٰ سلام علیہا۔ اور أتھۍ پتہٕ کَنۍ چھُ اوسمُت باغِ معاویہ تہِ، یَتھ باغس منٛز کُلٮ۪ن ٲسۍ سرہاے اطہر آمٕتۍ اویزان تھاونہٕ۔ یہِ چھُ اَپٲرۍ بنٛد سورُے آمُت کرنہٕ۔ بہرحال، یہِ چھِ زیارت۔ خداوند عالم کٔرِن دُشمنن سُہ دروازٕ کٔرِتھ جنابِ زینب کبریٰ سلام علیہا تھٲوٕکھ یہِ سُلطان۔ باغِ معاویہ چھُ اَپٲری کِنٮ۪تھ، اَمہِ دروازٕ اَپٲرۍ کِنۍ، تَتھ چھُ کُلُف۔ تَتھ وٕچھو أسۍ تِم سٲری شہداء کُلٮ۪ن ٲسۍ اویزان۔ باغِ معاویہ اَپٲرۍ کِنۍ، یَتھ منٛز تماشہٕ وٕچھنہِ أنِکھ پَتہٕ جنابِ زینب کبریٰ۔ دوٚپُکھ، اَتھ گژھان تماشہٕ، مہراز قاسم علیہ السلام، علی اکبر، امام حسین، حضرت عباس۔ لایِو چھا چلان؟ یِمن درٛاے جاے تھٲوٕس یَلہٕ۔ یَپٲرۍ روزِ۔ یہِ تُہۍ پانہٕ۔ یہِ جاے یَتھ زیارتَس پٮ۪ٹھ تُہۍ وٕنکیٚس چھِو، تاریٖخَس منٛز چھُ کہِ یہِ چھِ سۄ جاے ییٚتٮ۪ن بیمارِ کربلا امام زین العابدین علیہ السلام قٲد اوس، ییٚمہِ ساتہٕ دربارَس اوس اَژُن امام زین العابدین علیہ السلامَس۔ اور یہِ چھِ سۄ جاے ییٚتٮ۪ن سرِ امام حسین علیہ السلام اوس آمُت تھاونہٕ۔ ییٚمہِ جایہِ ہٕنٛز زیارت أسۍ وٕنکیٚس کران، انشاءاللہ تُہۍ کٔرِو زیارت، یہِ چھُ اَتی۔ اور یقیناً یَتھ جایہِ اوس نماز پران بیمارِ کربلا، سون امام زین۔ کَمہِ احوالہٕ پرِ ہا نماز؟ دَپان زنجیٖر زولان ٲسۍ بیمارِ کربلا۔ بس اَسہِ کرٕنۍ تِم بیمار یِمن تِمو اوس دُعا چھُ کوٚرمُت، تِمن بیمارن بخشش۔ کیازِ یِہے ٲس یِہے بیمار ٲس، بیمار زنان۔ ٲس اُمید جناب زینب کبریٰ سلام اللہ علیہا ٲس اُمید بیمارِ کربلا، جناب سکینہ ٲس اُمید، جناب رقیہ ٲس اُمید، امام زین العابدین علیہ السلام سُنٛد۔ توے چھِ أسۍ وٕچھان مرثی نگار تہِ بیان کران، دپان ییٚمہِ ساتہٕ أتھۍ شام سفرس ٲس پکان بیمارِ کربلا، امام زین العابدین علیہ السلام أکِس مقامس پٮ۪ٹھ ییٚمہِ ساتہٕ وٲتۍ، دپان بیمارِ کربلا اوس نہٕ پتھر یِوان لاینہٕ، بیمار لاینہٕ۔ بس عزادارو، دپان وۄنۍ چھُنہٕ تھوٚد ہٮ۪کان ؤتھِتھ۔ یِم لۄکٕٹۍ لۄکٕٹۍ معصوم أنٛدۍ أنٛدۍ جمع گژھان۔ جناب زینب کبریٰ صدا دِوان، اے پۄپھنے، باسان ییٚمۍ بیمارن تہِ کوٚر قضا، یہِ بیمار تہِ ما گژھِ مٔرِتھ۔ الا لعنۃ اللہ علی القوم الظالمین۔ یِمو دعایہِ کٔر تِمو آسہِ دعا کوٚرمُت، خدایا، بیٚیہِ بیمارِ کربلا سٕنٛدِ پاسہٕ تِمن بیمارن بخش شفا۔ یِمن بیمارن منٛز گٔے شفا۔ گرن منٛز چھِ بیمار، یِمو یتھ منٛز چھُ کوٚرمُت ساروٕے یِمن التماس، یِمو کوٚرمُت چھُ۔ تِہنٛدٮ۪ن بیمارن منٛز گٔے شفا، تِہنٛدٮ۪ن بیمار، سانٮ۪ن بیمارن تہِ منٛز گٔے شفا۔ کٔرۍ چھِ بیمار، تِمن بیمارن منٛز گٔے شفا۔ بہٕ چھُس بیمار، تِمن بیمارن منٛز گٔے شفا۔ یہِ چھِ سۄ جاے، یتھ جایہِ بیمارِ کربلا اوس قید۔ یہِ چھِ سۄ جاے چھِ، یتھ جایہِ بیمارِ کربلا قید اوس۔ یہِ چھِ سۄ جاے، ییٚمہِ اندٕ، یتھ منٛز امام حسین علیہ الصلوۃ والسلام سُنٛد سر مبارک اوس۔ یہِ گٔے سۄ جاے۔ تیٖل ما ترٛاوان چھا ییٚتہِ؟ اللهم صل على محمد وآل محمد۔ اتھ ہے چھِ گۄڈٕ چھِ بنٛد اورٕ۔ خدا کٔرِنو زیارت قبوٗل، کٔرِنو زیارت، زیارت کٔرِنو قبوٗل، زیارت کٔرِنو قبوٗل، زیارت کٔرِنو قبوٗل، زیارت کٔرِنو قبوٗل۔ پٔکِو، پٔکِو برٛونٛہہ، پٔکِو برٛونٛہہ۔ متن عثرت بأولادي وأنا وصحت متناي، متناي، يا ريت خلاف أخوي حسين. متناي، متناي، يا ريت خلاف أخوي حسين. متناي، متناي، قبل شايل رقية فوق. متناي، قبل شايل رقية فوق. متناي، شالوا راسه فوق. شالوا راسه فوق. كثير عزاز ماخذ طف الحسين. اي والله. ويا طف الحسين. طف الحسين، كثير عزاز ماخذ طف الحسين، عليل المهر خيم. طف الحسين، طف الحسين. خدا کٔرِنو زیارت قبوٗل، خدا کٔرِنو زیارت قبوٗل، خدا کٔرِنو قبوٗل۔ طف الحسين، طف الحسين، سبع مرات بس ما كان خير. سبع مرات بس ما خدا کٔرِنو زیارت قبوٗل، خدا کٔرِنو زیارت قبوٗل۔ زیارت کٔرِنو قبوٗل، خداوندِ کریٖم۔ خدا کٔرِنو زیارت قبوٗل، خدا کٔرِنو زیارت قبوٗل۔ یِم یِم وٕچھان چھِ، تِمن تہِ کٔرِنۍ نصیٖب قبوٗل۔ نصیٖب کٔرِنۍ امام حسین علیہ السلام تہٕ والسلام۔ تِم یِن یِمن جایہِ وٕچھِنۍ پننیو أچھو، پننیو أچھو۔ خدا تعالیٰ کٔرِنکھ قبوٗل، خدا کٔرِنکھ قبوٗل، خدا کٔرِنکھ جلدی جلدی کٔرِنکھ دعوت امام حسین علیہ السلام تہٕ والسلام۔ دُنیہٕکۍ ژاوٕ خدا تعالیٰ، خدا تعالیٰ کٔرِنکھ جنت الفردوس عطا سانٮ۪ن امواتن اسلافن، وٕنہِ وٕچھان تِہنٛدٮ۪ن امواتن اسلافن تہِ جنت الفردوس عطا۔ فردوس عطا، فردوس عطا۔ یہِ کَتہِ چھُ زیادٕ اَتہِ؟ یہِ چھُنا یہِ سارِ امام حسین علیہ السلام۔ یَتھ جایہِ اوس سارِ امام حسین علیہ السلام تہٕ والسلام۔ یَتھ یزیدٕنِس دربارس منٛز۔ ییٚمہِ ساتہٕ زینب ٲس مانان، فاطمہ کٔرمو سُے سر مرگس، ژلٮ۪س دِلس ملال۔ سُے سر۔ سرِ مُبارک ٲس ییٚتہِ جایہِ۔ ییٚتہِ جایہِ ٲس سرِ مُبارک۔ خدا کٔرِنو زیارت قبوٗل۔ خدا کٔرِنو زیارت قبوٗل۔ خدا تھٲینو زیارت قبوٗل۔ اللہ تھٲینو زیارت قبوٗل، زیارت قبوٗل، زیارت تھٲینو قبوٗل، زیارت کٔرِنو قبوٗل، زیارت کٔرِنو قبوٗل، زیارت کٔرِنو، یا اللہ، یا اللہ۔ یِمو التماس دعا کوٚرمُت، تِہنٛدۍ حاجات کٔرۍزِ روا۔ میانہِ خدایا، میانہِ حسینا، یا زینبا، یا بیمارِ کربلا۔ یِمو التماس دعا کوٚرمُت چھُ مےٚ، تِہنٛدۍ حاجات، یِمن کٔرۍزِ حاجات روا۔ تِہنٛدۍ مقام أنۍزِ برابر، میانہِ مولا، میانہِ مولا، یِم حاجات چھِ یِمن انجام دیُن۔ دادٮ۪ن دوا، دادٮ۪ن کَرُکھ دوا، دادٮ۪ن کَرُکھ دوا۔ غمن بناوزیٚکھ شٲدۍ، غمن بناوُکھ شٲدۍ۔ بہٕ پاسہِ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ۔ یا اللہ، یا محمد، یا علی، یا فاطمہ، یا حسن، یا حسین، یا صاحب الزمان۔ بر شان محمد و آل محمد صلوات۔ اللهم صل على محمد وآل بيت محمد وعجل فرجهم۔ یا اللہ، یا اللہ، یا ربا، یا اللہ۔ جو سرِ مُبارک، یِم ٲسۍ، تِم ٲسۍ ییٚتٮ۪ن۔ یہِ سرِ مُبارک، یہِ سرِ مُبارک۔ امام حسین علیہ الصلوۃ والسلام۔ سرِ مُبارک امام حسین۔ سرِ مُبارک امام حسین علیہ السلام۔ سرِ مُبارک امام حسین علیہ السلام۔ سرِ مُبارک امام حسین علیہ السلام۔ خداوند کریم کٔرِنو زیارت۔ صل على محمد وآل محمد، اللهم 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 صل۔ اللهم صل على محمد وآل محمد، اللهم صل على محمد وآل محمد۔ اللهم صل على محمد وآل محمد، صل على محمد وآل محمد، صل على محمد وآل محمد، صل على محمد وآل محمد۔ بہٕ پَرٕ نٮ۪مازِ وقت اَتھَس منٛز۔ پتہٕ کِتھ کٔنۍ ترٛووُتھ؟ مےٚ ٲسٕے نہٕ تَتہِ۔ پتہٕ کَپٲرۍ ترٛووُتھ؟ ہُپٲرۍ اوس۔ ترٛووُتھٕ پتہٕ؟ وٕچھ اَتھ کیٛاہ گوٚو۔ مےٚ اوسُے نہٕ تَتہِ۔ سہلٕے چھُ۔ بابا، مےٚ۔ ژےٚ چھُے نا ڈایپر لٲگِتھ؟ ڈایپر چھُے نا لٲگِتھ؟